بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ وایِٹ چِکن کورما۔ چلو کَرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ چِکن برٛٮ۪سٹ نیُمُت، اَتھ چھِ اَسہِ تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز بَنٲیِتھ، تہٕ یہِ چھُ اَسہِ میرنیٹ کَرُن گۄڈٕنٮ۪تھ۔ اَتھ چھُ اَسہِ میرنیشنَس منٛز ترٛاوُن نوٗن چمچہٕ اَکھ، بیٚیہِ چھُس ترٛاوُن لیمن جوٗس، أکِس دۄن لیٚمبٮ۪ن ہُنٛد جوٗس کٔڑِتھ۔ بیٚیہِ چھُ اَتھ ترٛاوُن اَسہِ مرژٕوانٛگن پیسٹ، گرٛیٖن چِلی پیسٹ، تہٕ اَمہِ پَتہٕ چھُس ترٛاوُن یہِ ہنٛگ کٲڑ چھُ تھوٚمُت، یہِ چھُ تھوٚمُت مےٚ چھانہِ پٮ۪ٹھ زامُت دۄد، یہِ چھُس وۄنۍ ترٛاوُن زٕ ترٛےٚ چمچہٕ۔ کَرُن چھُ مِکٕس اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھُ اَتھ ترٛاوُن جِنجَر گارلِک پیسٹ چمچہٕ اَکھ زٕ۔ تہٕ کَرُن چھُ یہِ بیٚیہِ مِکٕس تہٕ تھاوُن چھُ یہِ میرنیٹ کَرنہٕ خٲطرٕ کم سے کم اوٚڑ گھنٹہٕ۔ یَپٲرۍ چھُ یہِ گَنٛڈٕ اَکھ نیُمُت تہٕ اَتھ بَناوو أسۍ پیسٹ وۄنۍ۔ یَتھ بَنیو پیسٹ۔ بیٚیہِ چھِ مےٚ نِمٕتۍ کینٛہہ کاجوٗ تہٕ بادام، یِم چھِ تھٲومٕتۍ سوک کٔرِتھ آلریڈی، تہٕ یِمَن تہِ بَناوو أسۍ پیسٹ۔ یِمَن ترٛاوو تھوڑا سا آب أسۍ تہٕ بَناوو پیسٹ۔ اَمہِ پَتہٕ نِمو أسۍ یَپٲرۍ یہِ بانہٕ، اَتھ منٛز ترٛاوو أسۍ تیٖل، رِفاینڈ آیِل، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز بَٹَر اَکھ چَمچہٕ، تہٕ ترٛاووس کینٛہہ ہول سپایسٕز اَتھ منٛز أسۍ۔ یہِ ترٛوو اَسہِ تیز پَتہ، رۄنٛگ زٕ، سَبٕز ٲلہٕ زٕ ترٛےٚ، تہٕ بیٚیہِ ترٛوو زیُر تہٕ مرژٕ پھٔلۍ زٕ ژور تہٕ دالچیٖن کَلَم۔ یِم کَرو أسۍ تھوڑا سا اَکھ زٕ سیکنڈ کَرو یِم أسۍ فرٛاے، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز جِنجَر گارلِک پیسٹ۔ جِنجَر گارلِک پیسٹ یُتھُے فرٛاے گژھِ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز اونیَن پیسٹ، یُس اَسہِ آلریڈی اوس تھوٚمُت بَنٲیِتھ۔ کَرو یہِ أسۍ اونیَن پیسٹ اَصٕل پٲٹھۍ وۄنۍ فرٛاے۔ تہٕ یُتھُے یہِ فرٛاے گژھِ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم چِکَن پیٖسٕز، یِم اَسہِ میرنیٹ ٲسۍ تھٲومٕتۍ کٔرِتھ۔ کَرو یہِ أسۍ وۄنۍ اَصٕل پٲٹھۍ مِکٕس، تہٕ یہِ چھُ اَسہِ توٚتامَتھ فرٛاے کَرُن، وۄنۍ یوٚتامَتھ اَتھ، یُس یہِ اَتھ نیرِ وٕنۍ آب۔ ییٚتٮ۪ن چھُ اَتھ آب درٛامُت، وۄنۍ چھُ اَسہِ یہِ توٚتامَتھ فرٛاے کَرُن، یوٚتامَتھ یہِ سورُے آب اَتھ ڈرٛاے گژھِ تہٕ اَتھ نیرِ یہِ تیٖل واپَس۔ 4 ٹُو 5 مِنَٹ پَتہٕ چھُ یَتھ یہِ سورُے آب ڈرٛاے گوٚمُت، یہِ چھُ ییٚتٮ۪ن گوٚمُت خۄشِک، وۄنۍ چھُ ییٚتٮ۪ن یَتھ یہِ درٛامُت یہِ آیِل واپَس۔ یَتھ سٹیجَس پٮ۪ٹھ ترٛاوو أسۍ وۄنۍ یہِ کاجوٗ بادام پیسٹ، یُس اَسہِ بَنٲیِتھ اوس تھوٚمُت، تہٕ کَرو یہِ أسۍ مِکٕس۔ وۄنۍ ترٛاوو أسۍ اَتھ آبہٕ کَپ اَکھ، یہِ ترٛوو اَسہِ أتھۍ منٛز، یَتھ منٛز یہِ پیسٹ اوس بَنومُت، یہِ تہِ ترٛاووس اوٚتُے، بیٚیہِ ترٛاووس نوٗن چَمچہٕ اَکھ۔ تہٕ کَرُن چھُ اَسہِ یہِ کُک توٚتامَتھ، یوٚتامَتھ اَتھ یہِ گرٛیوی گژھِ تھوڑا رِڈیوٗس، لگ بگ 5-6 مِنٹَن تامَتھ ہاے فٕلیمَس پٮ۪ٹھ۔ 5-6 مِنٹہِ پَتہٕ چھِ یَتھ گرٛیوی گٔمٕژ رِڈیوٗس۔ وۄنۍ تھاوو أسۍ ییٚتٮ۪ن اِنڈَکشَن بنٛد۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ یہِ میتھ، کستوٗری میتھ، یہِ چھِ تھٲومٕژ مُرِتھ اَسہِ۔ بیٚیہِ ترٛاووس گرم مسالہ پاوڈر اَکھ چمچہٕ۔ بیٚیہِ ترٛاووس پٮ۪ٹھٕ یہِ فرٛٮ۪ش کرٛیٖم۔ تہٕ اَمہِ پَتہٕ تھاوو اَتھ أسۍ پٮ۪ٹھٕ ڈَکَن بنٛد تہٕ دِموس رٮ۪سٹ 2-3 مِنَٹ۔ 2-3 مِنَٹ پَتہٕ کوٚر اَسہِ یہِ چَک، یُس یہِ سٲنۍ ریسِپی چھِ، یہِ چھِ بِلکُل ریڈی گٔمٕژ۔ تہٕ أتھۍ سۭتۍ وٲژ سٲنۍ أزِچ ریسِپی ییٚتی اَنٛد۔ تۄہہِ اگر سون أزیُک ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ لایِک تہٕ شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کومٮ۪نٛٹ سیٚکشَنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹرٛاے۔ اللہ حافظ۔